السلام علیکم میرے عزیز بچو، پانچویں جماعت کے، گورنمنٹ گرلز مڈل اسکول ووڈی پورہ۔ امید ہے کہ آپ ٹھیک ہوں گے۔ کل سے ہم سبق پڑھ رہے ہیں انٹرنیٹ۔ انٹرنیٹ کیا ہوتا ہے؟ آدھا تو کل ہم نے پڑھا ہے، آدھا آج پڑھنے جا رہے ہیں۔ آپ میری طرف خیال رکھیں، لیسن سنیں، کاپی کتاب اپنے سامنے رکھیں۔ نکالیے آپ اپنی کتاب اور ہم شروع کریں گے، انٹرنیٹ کے متعلق مزید جانکاری حاصل کریں گے۔ ہاں، تو کل ہم نے پڑھا تھا ساری چیزوں کے فائدے اپنے کمرے میں بیٹھ کر حاصل کر سکتا ہے۔ انسان ہسا چھُ ہٮ۪کان تمام چیٖزن ہُنٛد فٲیدٕ تُلِتھ پننِس گرس کِس أکِس کمرس منٛز بِہِتھ۔ تو آگے پڑھیں گے۔ اگر آپ امریکہ کی کسی لائبریری میں کسی مخصوص مضمون کی خاص کتاب کے چند اوراق کی فوٹو کاپی لینا چاہتے ہیں تو آپ اپنے کمپیوٹر پر انٹرنیٹ کے ذریعے اس لائبریری میں داخل ہو کر اس مخصوص کتاب کے ان اوراق کو اپنے مانیٹر پر پھیلا کر پڑھ سکتے ہیں اور اپنے ہارڈ ڈسک میں ان صفحات کو محفوظ کر سکتے ہیں۔ یہ چند منٹوں میں ممکن ہے۔ اسی طرح آپ یہ جاننا چاہتے ہیں کہ امریکی صدر کے آفس کا اندرونی نظام کیسا ہے، تو یہ بھی ممکن ہے۔ اور اگر آپ وائٹ ہاؤس کی سیر کرنا چاہتے ہیں تو آپ کو امریکہ جانے کی کوئی ضرورت نہیں۔ آپ اپنے کمپیوٹر کے چند بٹنوں کو دبا کر وائٹ ہاؤس کے اندرونی اور بیرونی حصوں کو آرام کے ساتھ اپنے کمپیوٹر پر دیکھ سکتے ہیں۔ یہ سب انٹرنیٹ کے ذریعے ممکن ہوا ہے۔ اگر آپ اپنے کسی دوست کو جو دوسرے ملک میں رہتا ہے، خط لکھنا چاہتے ہیں تو انٹرنیٹ کے ذریعے یہ سہولیات بھی میسر ہے۔ آپ الیکٹرانک ای میل کے ذریعے اپنے دل کی بات 2-3 منٹ میں اپنے دوست تک پہنچا سکتے ہیں جو ہزاروں میل دور جاپان میں بیٹھا ہے۔ دراصل انٹرنیٹ معلومات کا وہ خزانہ ہے جس کے ذخیرے کا کوئی اندازہ نہیں کیا جا سکتا ہے۔ یہ علم، جانکاری اور اطلاعات کا وہ سمندر ہے جو اطلاعات کے جوہر سے مالا مال ہے۔ بیٚیہِ تھٲیِو خیال، دُبارٕ پرناوٕ بہٕ اَتی پٮ۪ٹھ، ییٚتہِ پٮ۪ٹھ اَسہِ راتھ یہِ حظ یہِ ترٛوو، اَتہِ پٮ۪ٹھ پَکو برٛونٛہہ کُن۔ اگر آپ امریکہ کی کسی لائبریری میں کسی مخصوص مضمون کی خاص کتاب کے اوراق کی فوٹو کاپی لینا چاہتے ہیں تو آپ اپنے کمپیوٹر پر انٹرنیٹ کے ذریعے اس لائبریری میں داخل ہو کر اس مخصوص کتاب کے اوراق کو اپنے مانیٹر پر پھیلا کر پڑھ سکتے ہیں۔ اگر ہسا تُہۍ یژھان چھِو امریکہٕچہِ کُنہِ بَڑِ لائبریری منٛز کانٛہہ مخصوٗص مضموٗن چھُو تۄہہِ ضوٚرَتھ، پیٚو تۄہہِ ضوٚرَتھ کُنہِ کِتابہِ ہٕنٛز، تُہۍ چھِو یژھان امریکہٕچہِ لائبریری منٛز کَڑٕ ہا بہٕ یہِ خاص کِتابہِ ہٕنٛدۍ یَتھ منٛز یہِ آسہِ۔ کتاب کے چند اوراق، اوراق ورق، اوراق ورق گوٚو واحد، اوراق گوٚو جمع۔ تہٕ یِم کِتابہِ ہٕنٛدۍ کینٛہہ ورق یِم زَن چھِ، یِہٕنٛز فوٹو کاپی یژھان چھِو تُہۍ پانَس نِش تھاوٕنۍ، تو آپ اپنے کمپیوٹر پر انٹرنیٹ کے ذریعے اس لائبریری میں داخل ہو کر اس مخصوص کتاب کے اوراق کو اپنے مانیٹر پر پھیلا کر پڑھ سکتے ہیں۔ تُہۍ ہسا کٔرِو انٹرنیٹ کہِ ذٔریعہٕ پننہِ فونَس پٮ۪ٹھ انٹرنیٹ یُس تۄہہِ ایویلیبل آسان چھُو، اَمہِ کہِ ذٔریعہٕ أژِو تُہۍ اَتھ لائبریری منٛز تہٕ یہِ مخصوٗص گوٚو یُس تۄہہِ کِتاب ضوٚرَتھ چھُو، مخصوٗص گوٚو تی کتاب کے اوراق اپنے مانیٹر پر پھیلا سکتے ہیں۔ یُس تۄہہِ مانیٹر آسان چھُو اَتھ کمپیوٹرس برونٛٹھ کَنہِ یا فونَس پٮ۪ٹھ، یہِ ہیٚکِو تُہۍ پھٔہلٲیِتھ تہٕ پٔرِتھ ہیٚکِو اَصٕل پٲٹھۍ۔ اور اپنے ہارڈ ڈسک میں ان صفحات کو محفوظ کر سکتے ہیں۔ چوٗنٛکہِ کمپیوٹرس چھِ آسان مُختٔلِف یہِ ہسا یہِ فیسلٹی، اَتھ منٛز چھُ ہارڈ ڈسک تہِ یِوان۔ تُہۍ ہسا ہیٚکِو یہِ ہارڈ ڈسکس منٛز محفوٗظ تھٲوِتھ، سیو کٔرِتھ۔ یہ چند منٹوں میں ممکن ہے۔ اَتھ چھُنہٕ تیوٗت ٹایمَے لَگہِ نہٕ، کٔژ تام مِنَٹ لَگَن اَتھ۔ اسی طرح آف، یِتھَے کٔنۍ چھُ تۄہہِ یہِ ہسا یہ جاننا چاہتے ہیں، یِتھَے کٔنۍ چھُو تُہۍ یہِ زانُن یَژھان۔ کیٛاہ؟ گۄڈٕ دِمو تۄہہِ یَتھ پَنٕنۍ کِتابہِ کُن، اَتھ پٮ۪ٹھ چھُو تۄہہِ اَکھ نقشہٕ بَنٲیِتھ، میپ اَکھ بَنٲیِتھ۔ اَتھ چھُ لیٖکھِتھ کمپیوٗٹر کَتٮ۪تھ چھُ، روسٹر کُس گوٚو، کمپیوٗٹر کُس گوٚو، کمپیوٗٹر 1، کمپیوٗٹر سیکنڈ۔ اَمہِ پَتہٕ چھُو تۄہہِ اِنٹرنیٹ ہٲوِتھ یورٕ کَنۍ۔ اِنٹرنیٹ پٮ۪ٹھ چھُ میسیج گژھان یَتھ منٛز، اَتہِ پٮ۪ٹھ چھُ یہِ پھٔہلان پَتہٕ یَتھ کمپیوٗٹرَس، یَتھ کمپیوٗٹرَس۔ یہِ شکل وٕچھزیو تُہۍ وارٕ۔ کمپیوٗٹر چھُ آز پرٛٮ۪تھ کٲنٛسہِ آسان گَرِ تہِ۔ تۄہہِ نِش چھُ نیٹ ایویلیبٕل۔ ییٚلہِ آسہِ تۄہہِ، تہٕ پَتہٕ چھُو تُہۍ فونَس پٮ۪ٹھ یِم سٲری چیٖز ہٮ۪کان آرام سان وٕچھِتھ۔ اسی طرح آپ یہ جاننا چاہتے ہیں، تُہۍ چھِو یَژھان یہِ زانُن کیٛاہ کہ امریکی صدر کے آفس کا اندرونی نظام کیسا ہے۔ تۄہہِ گوٚو دِلَس منٛز شوق، امریکہُک یُس زَن صدر چھُ، وٕنکیٚنَس چھُ یِوان دُنیاہُک بوٚڑ بار سُپر پاور امریکہٕے ماننہٕ۔ تۄہہِ گوٚو دِلَس منٛز شوق، أمۍ سُنٛد آفِس وٕچھو أسۍ کِتھ کٔنۍ چھُ سجٲیِتھ أنٛدرٕ کِنۍ۔ تو یہ بھی ممکن ہے، یہِ تہِ ہٮ۪کو أسۍ کٔرِتھ۔ اگر آپ وائٹ ہاؤس کی سیر کرنا چاہتے ہیں، تۄہہِ گوٚو دِلَس منٛز خیال، أسۍ ہسا کَرو امریکہَس منٛز یُس زَن وائٹ ہاؤس چھُ، سُہ وٕچھو، سُہ کیُتھ چھُ، سٲرہ کَرہو یِتھَے کٔنۍ فون کہِ ذٔریعہٕ۔ تو آپ کو امریکہ جانے کی کوئی ضرورت نہیں ہے۔ امریکہ گژھنٕچ چھَنہٕ وۄنۍ ضوٚرَتھ تَمہِ خٲطرٕ کینٛہہ۔ تُہۍ ہیٚکِو، آپ اپنے کمپیوٹر کے چند بٹنوں کو دبا کر وائٹ ہاؤس کے اندرونی اور بیرونی حصوں کو آرام کے ساتھ اپنے کمپیوٹر پر دیکھ سکتے ہیں۔ کینٛہہ بٹن چھُو تۄہہِ دباوٕنۍ، اَمہِ پٮ۪ٹھ چھُ کَڑُن، گوٗگلہِ پٮ۪ٹھ سٔرٕچ کَرُن، پَتہٕ چھُ کَڑُن، کینٛژَن مِنٹَن منٛز نیرِ تۄہہِ وائٹ ہاؤسُک تمام اندروٗنی گوٚو أنٛدرٕ کِنۍ کیٛاہ کیٛاہ چھُ اَتھ، بیروٗنی گوٚو نیٚبرٕ کیُتھ چھُ۔ یِم أنٛدرٕ کیُتھ چھُ یہِ وائٹ ہاؤس سجٲیِتھ، کیٛاہ کیٛاہ چھُ اَتھ منٛز، نیٚبرٕ کیُتھ چھُ یہِ سجٲیِتھ، یِم دۄنوَے چیٖز ہیٚکِو تُہۍ وٕچھِتھ پنٛنہِ ضوٚرَتھ مُطابِق۔ یہِ چھُنہٕ وۄنۍ مُشکِل سانہِ خٲطرٕ کینٛہہ۔ اگر آپ اپنے کسی دوست کو جو دوسرے ملک میں رہتا ہے، چونکہ تۄہہِ آسیو کانٛہہ دوست، سُہ آسہِ دوٚیمِس مُلکَس منٛز روزان، سُہ چھُ روزان امریکہَس منٛز، سُہ چھُ روزان روٗسَس منٛز یا برطانیہَس منٛز، کُنہِ تہِ جایہِ چھُ روزان کُنہِ مُلکَس منٛز تُہُنٛد دوست، تُہۍ چھِو یَژھان أمِس پنٛنِس دوستَس خط لیکھُن۔ تو انٹرنیٹ کے ذریعے یہ سہولیات بھی میسر ہے۔ یُس تۄہہِ انٹرنیٹ آسان چھُ، اَمہِ ذٔریعہٕ چھُو تۄہہِ یہِ سہوٗلیت تہِ میسر۔ میسر گوٚو ہٮ۪کو لیکھِتھ۔ آپ الیکٹرانک میل، ای میل یُس تۄہہِ آسان، کے ذریعے اپنے دل کی بات 3 منٹ میں اپنے دوست تک پہنچا سکتے ہیں۔ تُہۍ ہیٚکِو ای میل کے ذریعے اور خط لیکھِتھ، 2 یا 3 منٹن منٛز واتہِ تُہُنٛد یہِ پیغام تُہنٛدِس دوستس نِش، جو ہزاروں میل دور جاپان میں بیٹھا ہے۔ سے تۄہہِ ہسا چھُو دوست جاپانس منٛز بِہِتھ، تۄہہِ چھُو یژھان أمِس لیکھٕ ہا بہٕ خط ہنا اکھ۔ تُہۍ ہیٚکِو خط لیکھِتھ آرام سان تہٕ پننہِ اَمہِ ای میل کہِ ذٔریعہٕ سوٗزِتھ، کمپیوٗٹرٕکۍ ذٔریعہٕ، فون کہِ ذٔریعہٕ ہیٚکِو تُہۍ سوٗزِتھ۔ اَتھ لَگَن 2-3 مِنٹ۔ یُس زَن تۄہہِ نِش ساسہٕ بوٚد میٖل بِہِتھ چھُ دوٗر کانٛہہ، امریکہَس منٛز، جاپانَس منٛز، روٗسَس منٛز، تَس تام ہیٚکِو تُہۍ پَنُن خط واتنٲیِتھ۔ دراصل انٹرنیٹ معلومات کا وہ خزانہ ہے۔ اصل چھُ انٹرنیٹ، چھُ دراصل سُہ خزانہٕ اکھ، جس کے ذخیرے کا کوئی اندازہ نہیں کیا جا سکتا۔ ییٚمہِ کہِ ذخیٖرُک، اَتھ منٛز کوتاہ چھُ ذخیٖرٕ آمُت کرنہٕ، ساینٹِسٹو تھوٚومُت، اِنسان ہیٚکہِ نہٕ انداز تہِ یہِ لٲگِتھ کینٛہہ۔ یہ علم، جانکاری اور اطلاعات کا وہ سمندر ہے۔ یُس یہِ انٹرنیٹ چھُ، کمپیوٗٹر تۄہہِ برونٛٹھ کَنہِ چھُ، فون تۄہہِ برونٛٹھ کَنہِ چھُ، انٹرنیٹ سہوٗلیات چھُ، اَمہِ کہِ ذٔریعہٕ ہیٚکِو تُہۍ علم، جانکٲری اور اطلاعات، اطلاعات گوٚو اطلاع سوزُن، جانکٲری گوٚو یہِ ہسا یہِ پانَس جانکٲری دِنۍ، کَتہِ کیٛاہ چھُ گژھان۔ علمُک سمندر چھُ یہِ، سمندرَس منٛز چھُنہٕ کانٛہہ شُمار آسان، یِتھَے کٔنۍ چھُنہٕ اَتھ منٛز تہِ کانٛہہ شُمار۔ جو اطلاعات کے جوہر سے مالا مال ہے۔ یہِ چھُ اطلاعات کے جوہر، جوہر گوٚو سُہ چیٖز ییٚمیُک نہٕ کانٛہہ مُتبادلَے چھُ آسان، قۭمتہٕ بغٲر یُتھ خۄدایَن تھوٚومُت یُتھ سِسٹما کانٛہہ دُنیاہَس منٛز، ییٚمیُک أسۍ انداز تہِ ہٮ۪کو نہٕ لٲگِتھ کینٛہہ۔ یِتھَے کٔنۍ چھُ اَتھ کمپیوٗٹرَس تُہٕنٛدِس منٛز انٹرنیٹ کہِ ذٔریعہٕ تِم چیٖز یِوان برونٛٹھ کُن، ییٚمیُک نہٕ سٲنِس وہمہٕ گُمانَس منٛز تہِ چھُ آسان کِہیٖنۍ۔ لہذا چھُ تۄہہِ یہِ کِتابہِ ہُنٛد سبق اَصٕل پٲٹھۍ پَرُن تہٕ سَمجھُن۔ سٮ۪ٹھاہ اَصٕل لیسن چھُ یہِ تُہٕنٛدِ خٲطرٕ، تِکیٛازِ آزُک دور یُس چھُ، یہِ چھُ انٹرنیٹسٕے پٮ۪ٹھ ڈِپٮ۪نٛڈ کَران۔ آز چھِ أسۍ پرٛٮ۪تھ کانٛہہ چیٖز صرف کمپیوٗٹرٕکۍ ذٔریعہٕ، فون کہِ ذٔریعہٕ ہٮ۪کان وٕچھِتھ، ییٚلہِ انٹرنیٹ سہوٗلیات اَسہِ برونٛٹھ کَنہِ میسر چھِ۔ لہذا چھُنہٕ یہِ لیسن زیادٕ تۄہہِ مُشکِل سَمجھُن کینٛہہ، تِکیٛازِ أسۍ چھِ وٕنکیٚن کِس دُنیاہَس پٮ۪ٹھ أتھۍ پٮ۪ٹھ کٲم کَران۔ ییٚلہِ اِنٹرنیٹ چھُ، تیٚلہِ چھِ أسۍ کانٛہہ تہِ چیٖز ہٮ۪کان وٕچھِتھ، کانٛہہ تہِ چیٖز ہٮ۪کان کٔرِتھ۔ لیکھُن چھُ، سودا چھُ کَرُن، بازر چھُ گژھُن، کانٛہہ چیٖز چھُ اَنناوُن، أسۍ چھِ ہٮ۪کان گَرِ بِہِتھ تمام چیٖز اَمہِ اِنٹرنیٹ کہِ ذٔریعہٕ حٲصِل کٔرِتھ۔ یہِ چھِ اللہ تعالیٰ سٕنٛز مہربٲنی۔ یہِ زمانہٕ ووت اَتٮ۪تھ کہِ آز چھِ أسۍ ہٮ۪کان دُنیاہُک سورُے نظام پنٛنِس کمرَس منٛز بِہِتھ چلٲیِتھ، پنٛنِس کمرَس منٛز بِہِتھ وٕچھِتھ۔ لہذا یِمَن چیٖزَن ہُنٛد گژھِ تُلُن فٲیدٕ۔ گوٚو، پرٛٮ۪تھ کُنہِ چیٖزَس چھُ آسان نۄقصانات تہِ تہٕ فٲیدٕ تہِ۔ نۄقصاناتو نِش گژھِ پَنُن پان بَچاوُن، یِم زَن اَتھ منٛز فٲیدٕ چھِ، بٮ۪نِفِٹٕس چھِ، تِہُنٛد گژھِ یہِ ہسا یہِ فٲیدٕ استعمال کَرُن۔ نۄقصاناتو نِش گژھِ کوٗشِش کَرٕنۍ پَنُن پان بَچاونٕچ۔ انشاء اللہ الرحمن، صُبحَس پَرو أسۍ اَمِکۍ یِم سوالات چھِ، باقٕے چیٖز چھِ، یِہُنٛد دِمو جواب۔ خدا حافظ۔